تُہۍ سکریٖنَس پٮ۪ٹھ یہِ تصویٖر چھِو وٕچھان، یِم چھِ سانہِ وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر و معروٗف بُزرگ جناب سید میٖرک شاہ کاشانی صٲب رحمتہ اللہ۔ جناب حضرت سید میٖرک شاہ کاشانی صٲب چھِ 6 سپٹمبر 1895 زامٕتۍ تہٕ یِمو چھُ 13 دسمبر 1971 منٛز ییٚمہِ دُنیا پردٕ فرمومُت تہٕ یِہُنٛد زن لقب چھُ فقیٖرِ ملت تہٕ انگریزی پٲٹھۍ چھُ یِہُنٛد لقب سپرچُوَل لیڈر۔ تہٕ ناظریٖن، تۄہہِ پاوٕ ژیتس زِ یہِ چھُ بڑٕ خوشی ہُنٛد مقام کہِ یُس زن عرس مبارک سید میٖرک شاہ کاشانی صٲب رحمتہ اللہ علیہ، یُس زن مناونہٕ یِیہِ 3 مئی 2024، یعنی جمعہ دۄہ۔ یہِ عرس مبارک یی مناونہٕ تِہنٛدِس آبٲیی علاقس شالیمار سرینگرس اندر۔ تہٕ ناظریٖن، مےٚ چھِ اُمید کہِ تُہۍ سٲری دوس کٔرِو تتھ عرس مبارکس منٛز شرکت۔ خٲطرٕ تہِ کٔرِو دُعا، ویڈیو کٔرِو زیادٕ سے زیادٕ شیئر تہٕ روٗزِو وٕچھان وائس آف صوفیزم۔ شُکریہ۔ یِمن مقبوٗل چشمن وٕچھِتھ مدہوش گژھنا۔